بسم اللہ الرحمن الرحیم۔ شیٚیِمہِ ہٕنٛدیو ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ ٲسۍ پننہِ کٲشرِ کِتابہِ منٛز اکھ سبق پران، ییٚمیُک عنوان اوس پرٛونٛژھِ پٮ۪ٹھ چِٹھۍ۔ اُمید چھم تۄہہِ آسہِ پوٗرٕ پٲٹھۍ سمجھ آمُت۔ اَسہِ کٔر مُختٔلِف مقامن ہٕنٛز سیر اَتھ منٛز، مثالے شادرا شریف، رازویرِ، بدرواہ تہٕ کشتواڑ۔ آز کرو أسۍ اَمی سبقُک ژوٗرِم سوال، یُس ییٚمہِ طریٖقہٕ چھُ: زِٹھِس بٲیِس لیکھِو چِٹھۍ، تَتھ منٛز بٲوِو تٔمِس ایکسکرشنُک مۄخصر حال۔ چِٹھۍ لیکھنہٕ منٛز چھِ کینٛہہ چیٖز اہم، یِم تۄہہِ یاد تھاوٕنۍ چھِ۔ اَتھ چھِ پیشٲنی، یَتھ أسۍ ہیڈنگ وَنان چھِ۔ اَتھ منٛز چھُ القاب۔ القابس منٛز چھِ لیکھان، کس اَتھِ چھِ چِٹھۍ لیکھان، ییٚمِس أسۍ وَنان چھِ مکتوب الیہ یا ایڈریسی۔ پتہٕ گوٚو مضموٗن، یَتھ أسۍ عبارت وَنان چھِ یا کانٹینٹ وَنان چھِ، تہٕ پتہٕ گوٚوس خاتمہ، کنکلوٗجن۔ یِم سٲری چیٖز مدِ نظر تھٲوِتھ کرو أسۍ خط شروٗع دٔچھنہِ کوٗنہٕ پٮ۪ٹھ۔ پٮ۪ٹھ کَنۍ لیکھوس اَمہِ جایہِ ہُنٛد ناو، یَتھ پٮ۪ٹھ چِٹھۍ لیکھان چھِ، پتہٕ لیکھوس تٲریٖخ۔ یِتھَے پٲٹھۍ لیکھو پتہٕ کس آسہِ چِٹھۍ سوزٕنۍ، یہِ مکتوب الیہ، تہٕ القاب اَنو أتھۍ منٛز، تہٕ پتہٕ لیکھوس عبارت، تہٕ ٲخٕر پتہٕ گوٚو خاتمہ۔ وٕچھِو کَمہِ طریٖقہٕ لیکھو أسۍ چِٹھۍ حظ۔ گۄڈٕنٮ۪تھ لیکھو جایہِ ہُنٛد ناو، أسۍ کرو شروٗع۔ ہردُم مندہ گوری، 28 مئی 2021 عیسوی۔ ٹاٹھہِ بٲے جانہٕ، وۄمید چھم وارے آسکھ۔ بہٕ اوسُس راتھ اہربل ایکسکرشنس گوٚمُت۔ اتہِ چہِ قۄدرتی خوٗبصوٗرتی، یہِ چھُ نوٗر آباد کِس مغربس منٛز۔ اتِکۍ جنگل، آب و ہوا، سُہ آبشار یُس پوٗرٕ ایشیاہس منٛز اکھ خوٗبصوٗرت تہٕ مشہوٗر آبشار چھُ، بیٚیہِ جاناوارن ہٕنٛزٕ رنگیٖن بولہِ تہٕ اتہِ کٮ۪ن لُکن ہُنٛد رُت ورتاو چھُ انسانس بار بار اور گژھنس پٮ۪ٹھ مجبوٗر کران۔ ژٕ تہِ کٔرزِ ضروٗر امہِ سیاحتی جایہِ ہُنٛد سٲل پنٕنۍ یار ہٮ۪تھ۔ چون بوے عطا اللہ۔ شُکریہ، خدا۔